پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتٕکہِ مسلم دشمن حکومت کہِ طرفہٕ چھُنہٕ مسلمانن پٮ۪ٹھ کالہٕ پگاہ سپدن وٲلۍ حملہٕ تہٕ آزمٲیشہِ ختم ہینُک ناوٕے ہٮ۪وان۔ اکہِ دۄہ نماز، بیٚکہِ دۄہ پلو، بیٚیہِ دۄہ مسجد، از اذان، پگاہ قرآن، بیٚکہِ دۄہ روزٕ۔ دۄہے چھُ بھارتی فاسٹ حکومت چہِ سٲزشہِ تحت اسلام کٮ۪ن ارکانن یا دینی قدرن ہٕنٛز مخالفت تہٕ توہین کٔرِتھ اتھ مُلکس اندر مسلمانن زیر دست یا بے بس کرنٕچ مذموم کوٗشش جٲری۔ مٲہرن ہُنٛد ونُن چھُ کہِ اتھ پٔتۍ کِنۍ چھُ اکُے وجہ کہِ BJP تہٕ RSS چھِ اوٕ کِنۍ احساس کمتری ہٕنٛدِس لاعلاج مرضس منٛز مبتلا کہِ ہرگاہ دُنیاہس منٛز مسلمانن ہٕنٛدۍ 50 کھۄتہٕ زیادٕ دیش چھِ، تیٚلہِ گوٚژھ رام راج کہِ ناوُک تہِ بھارت آسُن، ییٚتہِ نہٕ اقلیتن تہٕ خاص طور مسلمانن روزنٕچ پتہٕ کانٛہہ گُنجٲیش ییہِ دِنہٕ۔ چونکہ بلاکاری، کرپشن تہٕ عوام بیزار پالیسیو ورٲے ہیٚچھ نہٕ BJP بھارتی جنتاہس کینٛہہ تہِ۔ اوے چھُ ہندو مسلم فساد برپا کٔرِتھ وِزِ وِزِ پننٮ۪ن جرٲیمن وُرُن تہِ کران آمٕژ۔ تہٕ أتھۍ پالیسی تحت آیہِ وۄنۍ سکوٗلن اندر زیر تعلیٖم معصوم بچن ہٕنٛدِس حجابس پٮ۪ٹھ پابندی ہٕنٛز پالیسی ورتاونہٕ، یُس زن سخت افسوسناک تہٕ قٲبلِ مذمت اقدام چھُ۔ ییٚلہِ زن دُنیاہکٮ۪ن بیشتر مُلکن تہٕ ادارن ہٕنٛدۍ پٲٹھۍ OIC ین تہِ اتھ حجابس پٮ۪ٹھ بھارتس منٛز پابندی ہٕنٛز مذمت کران ووٚنمُت چھُ کہِ یہِ کتھ چھِ انتہٲئی افسوسناک، قٲبلِ مذمت تہٕ باعث تشویش کہِ وٕنکٮ۪س چھُ بھارتس اندر حکومت چہِ پالیسی تحت اسلاموفوبیا لاعلاج مرضٕچ صورت پٲدٕ کٔرِتھ گوٚمُت۔ مگر یہِ OIC ٲسِن، انسٲنی حقوٗقن ہٕنٛدۍ عالمی ادارٕ یا اقوام متحدہ، تِہنٛز زبٲنی مذمت، افسوس یا تشویش چھُ بے معنی۔ وٕنکٮ۪س چھِ بھارتہٕ کٮ۪ن مظلوم مسلمانن عملاً ڈکھ تہٕ مدد کرنٕچ ضرورت، تِمن حوصلہٕ دِنٕچ ضرورت، تاکہ تِم روزن پننِس دیٖنس پٮ۪ٹھ قٲیِم تہٕ تِم ہٮ۪کن تِمن دعون تحت پنٕنۍ زندگی گُزارنس منٛز آزاد روٗزِتھ، ییٚمیُک حق زن تِمن بھارتی ٲییٖن دِوان چھُ۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ بھارتہٕ کِس فاشسٹ اسلام دشمن حکومتس یی لاکم دِنہٕ تہٕ بھارتی مسلمان آسن پننٮ۪ن دینی اقدارن تحت زندگی گُزارنس منٛز آزاد۔